کُنہِ ساتہٕ چھُ اکھ انسان، اکھ مسلمان اللہ رب العزتس دعا منگان، یا اللہ، مےٚ چھِ فلٲنۍ چیٖزٕچ ضروٗرت، مےٚ دِ فلٲنۍ چیٖز، وسٲیِل کر میانہِ خٲطرٕ مہیا، یا اللہ، مےٚ چھُ فلٲنۍ چیٖز ضروٗرت۔ بعض اوقات چھُنہٕ اللہ رب العزت أمِس سُہ چیٖز دِوانٕے۔ پتہٕ کیٛاہ دپان انسان؟ انسان چھُ پتہٕ دپان، ہاے، مےٚ منٛگیٛاو دعا، مےٚ ووت واریاہ ٹایم منٛگان، مگر مےٚ میلیو نہٕ۔ انسان چھُ پتہٕ تھکان، یہِ چھُ نااُمید گژھان۔ نہ، مگر مسلمانو، مسلمانس چھُنہٕ تھکُن، مسلمانس چھُنہٕ نااُمید گژھُن۔ کیٛازِ؟ اللہ تعالیٰ چھُ فرمان، "واللہ یعلم وانتم لا تعلمون۔" ہو، رۄب چھُ زانان، رۄب چھُ زانان، تُہۍ چھِو نہٕ زانان کینٛہہ۔ یُس چیٖز ژےٚ بظٲہِر منٛگیٛاتھ، باسیٛاوٕے اَتھ منٛز چھُم خٲر تہٕ رٕژر، بلٲیی، ہو، اَتھ منٛز ہسا چھُ نۄقصان چانہِ خٲطرٕ۔ تَمے چھُے نہٕ رۄبِ کائنات عطا کران۔ یہِ تہِ چھُے اکھ وجہ۔ انسانس کتہِ چھِ پتہ؟ انسانس کتہِ چھُ فیوچرُک علم؟ رۄب چھُ زانان کہِ کیٛاہ چھُ میٲنِس بندٕ سٕنٛدِ خٲطرٕ اور کمہِ ساتہٕ چھُ میٲنِس بندٕ سٕنٛدِ خٲطرٕ سُہ چیٖز ٹھیٖک یُس یہِ منٛگان چھُ۔ رۄب چھُ تَمے ساتہٕ أمِس عطا کران۔ گوٚو، انسان کتہِ چھُ زانان؟ مسلمانو، اللہ رب العزت چھُ زانان۔ اور پتہٕ چھِ أسۍ بعض اوقات نتیٖجہٕ وٕچھان۔ گوٚو، بُرٕ نتیٖجہٕ وٕچھنہٕ برونٛٹھٕے چھُنہ بہتر تہٕ اصل أتھۍ منٛز کہِ اللہ رب العزت چھُنہٕ اَسہِ سُہ چیٖز عطہٕے کران، ییٚمِکۍ پتہٕ بُرٕ نتایج چھِ پگاہ اَسہِ وٕچھِنۍ پٮ۪وان۔ گوٚو، رۄب چھُ زانان۔ اَمے گژھِ مسلمان پرُن الحمدللہ علی کل حال۔ رۄبا، پرٛٮ۪تھ کُنہِ حالس اندر چون شُکریہ، پرٛٮ۪تھ کُنہِ حالس اندر۔